ژٕ وٕچھ روٗد تہِ کیٛاہ لوگُن، پھکھٕے چھِنہٕ کڑان یہِ روٗد، ہا؟ اَتھ گوٚو کنٹِنیوٗ چلان 7 دۄہ اَتھ روٗدَس، سَمجھی چھِنہٕ یِوان اَسہِ کیٛاہ گژھِ۔ وَنان گوٚژھ سہلاب یُن۔ وۄنۍ چھُس کران بہٕ خۄداے صٲبَس دُعا، یہِ روٗد ہے بنٛد گژھِ، تاونَس چھا لَگہِ، روٗد ہے گژھِ بنٛد گژھُن وۄنۍ۔ اَدے پھاتے روٗد، اَسہِ چھُ پٮ۪وان خطرناک سہلاب آو، اَسہِ حظ آو اَندَر آب، کیٛاہ کَرو أسۍ؟ مےٚ باسان بہٕ گژھٕ ہے سرپنٛچَس نِش، تٔمۍ سٕے وَنَے بہٕ، وۄنۍ یَتھ کَر تہٕ وۄنۍ کینٛہہ۔ آب حظ آو اَندَر، مےٚ بوٗزُے لُکھ چھِ مَران اَمہِ آبہٕ سۭتۍ۔ بہٕ چھَس سَمجھان یہِ روٗد کَر گژھِ بنٛد۔ بہٕ چھَس واریاہ کھوژان وۄنۍ۔ ہتہٕ کُنہِ چھُنہ کانٛہہ ہو، مےٚ روٗد شُر، سُہ گوٚو آبَس منٛز۔ میٛانہِ خۄدایو، میون شُر بچاونو، کُنہِ چھُوا کانٛہہ، مےٚ بچٲوتو شُر، مےٚ گوٚو شُر آبَس۔ ییٚکیٛاہ چون شُر بچاو مےٚ، ییٚکیٛاہ رَٹ سا۔ اَتَے تھاونہِ یہِ أنٛدرٕ کَنہِ۔ ہتہٕ چون چھُ واریاہ شُکریہ۔ ہتو سرپنچ صٲبا، کینٛہہ کرتا، مےٚ گٔے کوٗر آبس، مےٚ مَے زنان تہِ۔ کینٛہہ کرتا، وۄنۍ روٗد آسہِ پٮ۪وان خطرناک۔ أسۍ چھِ سمجھے تران کیٛاہ کرو وۄنۍ۔ روٗد آسہِ بنٛدٕے گژھان، سٲرسٕے گامس آو سہلاب۔ وۄنۍ وَنتہٕ أسۍ کیٛاہ کرو، أسۍ لٔگۍ تاونس۔ مےٚ مَے زنان تہِ۔ ہتو سلام کاکا، ژٕ چھُکھ واریاہ پرٛون بُزرگ، اَسہِ ژٕے وَنتہٕ وۄنۍ أسۍ کیٛاہ کرو، ییٚتہِ حظ چھُ روٗد پٮ۪وان واریاہ۔ مےٚ مَے زنان تہِ، شُرۍ تہِ مَے مےٚ، مےٚ وَنتہٕ وۄنۍ کیٛاہ کرو أسۍ۔ ژٕ چھُکھ واریاہ پرٛون بُزرگ، ییٚتہِ ژٕے وَنتہٕ وۄنۍ کیٛاہ کرو أسۍ ییٚتہِ۔ ہتو گوٚبرا، گۄڈٕ چھِ مےٚ وَننٕچ ضروٗرت کِہیٖنۍ۔ اَسہِ چھِ پَتہ سٲنۍ اعمال کَمہِ آیہِ چھِ۔ کٔرِو کٲم، مٔنٛگِو خۄداے صٲبَس معٲفی، توبہٕ کٔرِو۔ آ، أتی گژھِ یہِ ٹھیٖک۔